السلام علیکم ویوٲرٕس، یہِ حظ گوٚو دَنیو مارکیٹ نٮ۪برٕ کَنٮ۪تھ۔ اَپٲرۍ چھِ اَکھ گلی اَکھ اَژان، ییٚتٮ۪ن زَن غلام محمد پیٖر چھُ دُکان چلاوان، یا ییٚتٮ۪ن یہِ کَٹہٕ ماز یِوان چھُ کٕننہٕ۔ اَپٲری چھِ اَکھ گلی اَکھ اَژان یوٚتنَس۔ اَتٮ۪نَس آو اَکھ نوٚو موبایل شاپ کھولنہٕ۔ یہِ کیٛاہ ہیٚکِو تُہۍ وٕچھِتھ، گۄڈٕنیُکُے دُکان، ذیشان موبایل گیلری۔ بہٕ ہاوٕ تۄہہِ کمپلیٖٹلی بورڈ۔ وۄنۍ اَژٕ بہٕ دُکانَس منٛز۔ اَتٮ۪ن چھُ بَڑٕ کنسیشن ریٹَس پٮ۪ٹھ یِوان موبایل سنبھالنہٕ۔ کنسیشن ریٹَس پٮ۪ٹھ چھِ ڈسپلے یِوان ترٛاونہٕ، مایِک یِوان ترٛاونہٕ، جیک یِوان ترٛاونہٕ، یا کانٛہہ تہِ فولڈر آسہِ کُنہِ تہِ قٕسمُک، کُنہِ تہِ قٕسمٕچ آسہِ خرٲبی۔ بہٕ اَژٕ دُکانَس منٛز، بہٕ ہاوٕ تۄہہِ دُکان۔ یہِ چھُ دُکان ییٚتنَس حظ۔ ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ ایکسیسریٖز، پرٛٮ۪تھ کانٛہہ چیٖز ایویلیبل، چاہے گِلاس آسہِ ترٛاوُن، مایِک آسہِ ترٛاوُن، جیک آسہِ ترٛاوُن، ڈسپلے آسہِ ترٛاوُن، کنسیشن ریٹَس پٮ۪ٹھ چھُ یِوان ترٛاونہٕ۔ یہِ گوٚو دُکان ییٚتنَس، یُس زَن زیارت شریٖفَس پٔتۍ کِنٮ۪تھ چھُ۔ تُہۍ ہیٚکِو باضٲبطہٕ پٲٹھۍ وٕچھِتھ، ییٚتنَس چھُ بہتریٖن اندازَس منٛز نَیہِ طرزٕکہِ پٲٹھۍ یِوان موبایل سنبھالنہٕ، تُہُنٛدۍ موبایل یِن ریپیَر کرنہٕ، چاہے کَمہِ تہِ قٕسمُک، کُنہِ تہِ قٕسمُک موبایل ٲسِن، I phone ٲسِن، اینڈرایڈ ٲسِن، یا لۄکٕٹۍ بٹن دار فون ٲسِن، یا بدل کانٛہہ فون ٲسِن، چاہے ایپل تہِ کیٛازِ آسہِ نہٕ فون، سُہ تہِ یی ییٚتنَس ریپیَر کرنہٕ۔ کُنہِ تہِ قٕسمُک موبایل یی ییٚتنَس تُہُنٛد ریپیَر کرنہٕ بہتریٖن اندازَس منٛز تہٕ کنسیشن ریٹَس پٮ۪ٹھ حظ۔ کمپلیٖٹ چھِ سٲرٕے مشیٖنری ایویلیبل، ییٚتٮ۪ن زَن بہتریٖن اندازَس منٛز موبایل ریپیرِنگ یی کرنہٕ۔ یہِ ویٖڈیو آو اَمہِ مقصد خٲطرٕ بناونہٕ تاکہِ یہِ انفارمیشن واتہِ سارنٕے لۄکٹٮ۪ن، بڑٮ۪ن، جوانن، بُزرگن، غریٖبن تام، تاکہِ تِم ہیٚکن پنُن موبایل کنسیشن ریٹن پٮ۪ٹھ ییٚتٮ۪نَس سنبھٲلِتھ۔ یِتھ پٲٹھۍ زَن یَتھ گٔے 10 دۄہ آز چلان، تہٕ الحمدللہ یوٚتنَس چھُ ہر کانٛہہ اَکھ یِوان پَنُن موبایل ہٮ۪تھ۔ ییٚمِس تہِ موبایلٕچ کُنہِ تہِ قٕسمٕچ پرابلم آسان، سُہ چھُ ییٚتنَس کنسیشن ریٹَس پٮ۪ٹھ سنبھالان، تاکہِ مےٚ کوٚر یہِ ویٖڈیو تیار تاکہِ یہِ واتہِ سارنٕے تامَتھ تہٕ ہر کٲنٛسہِ میلہِ ییٚتنَس فٲیدٕ انشاءاللہ۔ اَمہِ سببہٕ بنوو مےٚ یہِ ویٖڈیو۔ یہِ روٗزِن انشاءاللہ شیئر کران تاکہِ یہِ واتہِ پرٛٮ۪تھ کٲنٛسہِ تامَتھ۔ شُکریہ۔